نَے لٔج سۄ بَلاے، مےٚ ٲسا پَے تُہۍ کٔرِو یوٗتاہ محبت، تُہۍ دِیِو یوٗتاہ پیار۔ نَے لٔج سۄ بَلاے، 1K تام واتنٲیوٕ۔ وۄنۍ کٔرۍتو لٔج سۄ بَلاے یِتھَے کٲٹھۍ سپورٹ۔ أسۍ تہِ پَکناوہَن یہِ چَنَل برونٛٹھ کُن، بیٚیہِ تہِ اَنہاو نٔے نٔے کنٹینٹ۔ یہِ چھُ ایپِسوڈ 3، ٹیٖن ایج تہٕ خانٛدرُک۔ وٕچھِو تُہۍ سُہیل صٲبٕنۍ تہٕ صبا ہٕنٛدۍ سٹوری۔ چلو۔ صبا جی، آز وَنہٕ بہٕ کَتھ اَکھ۔ آز چھِو تُہۍ سٮ۪ٹھاہ خوٗبصوٗرت باسان۔ تۄہہِ ژھٕنوس بہٕ ختم کٔرِتھ، بوٗزوٕ؟ سٮ۪ٹھاہ خوٗبصوٗرت۔ مےٚ باسان، أسۍ ژھٕنو وۄنۍ خانٛدرٕے کٔرِتھ۔ أسۍ ژھٕنو وۄنۍ خانٛدر کٔرِتھ۔ مےٚ نہ حظ چھُنہٕ ہٮ۪کان وۄنۍ روٗزتھٕے ژےٚ بغٲر۔ 2 مِنَٹ تہِ چھِنہٕ مےٚ نیران ژےٚ بغٲر۔ اہنہٕ لگہِ، بہٕ چھَس نہٕ ژےٚ بغٲر آسان رِستہٕ تہٕ کباب کھٮ۪وان۔ مےٚ تہِ آو چٲنۍ تہٕ یِہوٚے حالت آسان۔ وۄنۍ زَن چھَسے نہٕ بہٕ ہاوان ژےٚ۔ تُلو، خانٛدر کَرٮ۪کھ، وُنہِ لۄکُٹ چھُکھ۔ گۄڈٕ سنٛبھال پَنُن پان، پَتہٕ کَرو خانٛدر۔ توتہِ ژھونٛڈ کینٛہہ نوکری ووکری، پَتہٕ کَرو خانٛدر۔ ژٕ چھُکھ مےٚ وَنان لۄکٹہِ أسۍ ژھٕنو خانٛدر کٔرِتھ۔ مےٚ مانہٕ نہٕ گَرِکۍ۔ ژٕ چھُکھ کَران بیکل کَتھ۔ اللہ، یہِ کیٛاہ گوٚو اچانک؟ صبا جی، صبا جی، ہیلو، ہیلو، ہیلو۔ ہاے میانہِ خدایا، خبر کیٛاہ دٔلیٖل گٔے، مےٚ باسان تٔمۍ سۄ رٔٹ گَرِکیو شاید، تٔمۍ سۄ رٔٹ شاید مٲلۍ۔ ہاے میانہِ خدایا، لٔگٮ۪م مُصیٖبتَس، بٔلۍ کَریو وٕنکٮ۪س فون اَسہِ۔ بٔلۍ کوٚر اَسہِ وٕنکٮ۪س فون، ہے میانہِ خدایا۔ شِٹ۔ بہٕ لوٚگُس مُصیٖبتَس، وۄنۍ کیٛاہ کَرٕ بہٕ؟ بہٕ نہ ہٮ۪کہٕ نہٕ روٗزتھٕے، اگر تٔمۍ مٲلۍ تٔمِس کینٛہہ کوٚر، کیٛاہ کَرٕ ہے میانہِ خدایا؟ بٔلۍ کَریو مےٚ فون، بہٕ کَرے تہِ یارَس کَرے بہٕ فون، دوٚپُس، "ژٕ نیر نٮ۪بَر، مےٚ گٔے پرٛابلِم، جلدی نیر ژٕ نٮ۪بَر 2 مِنٹَن منٛز۔" سُہیل صٲبا، کیٛاہ دٔلیٖل؟ ژٕ نَے مےٚ اوٚتانۍ اوسُکھ نہٕ فون تہِ کَران کِہیٖنۍ نہٕ، آز کیٛاہ خٲرٕے چھا؟ آز کیٛاہ دوٚپُتھ جلدی جلدی ووت نٮ۪بَر؟ خٲرٕے چھا، کیٛاہ دٔلیٖل؟ پرٛابلِم ما گٔے کینٛہہ، ہاں؟ کِنہٕ ژےٚ ژھُنُتھ خانٛدر کٔرِتھ تاونَس، وۄنۍ دوٚپُتھ نٮ۪برَے کَنہِ پرٛژھَس؟ ہے ؤسیٖم صٲبا، ؤسیٖم صٲبا، تاوَن ہا پیوٚو۔ أسۍ ٲسۍ خانٛدرٕچی کَتھ کَران تہٕ اچانک ہا گوٚو تٔمِس فون کَٹ۔ مےٚ باسان شاید سۄ رٔٹ مٲلۍ۔ تَتھ ہا گٔے خبر کیٛاہ پرٛابلِم۔ مےٚ باسان بٔلۍ کَرے اَسہِ کَتھ۔ مےٚ پھیران اَسہِ کیٛازِ کَرے یہِ کَتھٕے آز۔ اَسہِ ٲس کَتھٕے کَرٕنۍ۔ سۄ رٔٹ شاید مٲلۍ۔ پرٛابلِم ہا گٔے واریاہ بٔڑ۔ بَلایا لَگے، وۄنۍ ییٖتاہ مےٚ سۭتۍ، وۄنۍ ییٖتاہ مےٚ سۭتۍ، أسۍ گژھو توٗرۍ۔ بہٕ دِمہٕ نظر تَتہِ۔ بہٕ وٕچھ پرٛابلِم ما گٔے کینٛہہ۔ سۄ ما رٔٹ گَرِکیو وَرِکیو تاونَس، یہِ نا تٔمِس کینٛہہ ژھٕنان کٔرِتھ، بہٕ کَتہِ ہٮ۪کہٕ پَتہٕ روٗزِتھ؟ یا اگر اَتہِ ژھٕنوس تاونَس خانٛدر وانٛدر کٔرِتھ، بہٕ کیٛاہ کَرٕ پَتہٕ؟ بہٕ نہ ہٮ۪کہٕ نہٕ پَتہٕ روٗزتھٕے، بہٕ گژھٕ ختم۔ ہے، ژےٚ ما چھی لوگمُت لَوَس سۭتۍ سۭتۍ نَشہٕ تہِ کَرُن؟ ژٕ ما چھُکھ نَشہٕ کَران، ژےٚ چھی دٮ۪ماغ اَوَے سَٹکیومُت؟ وَنان کیٛاہ چھُکھ ژٕ؟ مےٚ وَن تہٕ کَتھ اَکھ، اگر ہا فون آسہِ ژھیوٚنمُت تہٕ گوٚو کیٛاہ، پرٛابلِم آسہِ کینٛہہ، سُہ ہا کَرِ واپَس فون۔ یہِ کیٛاہ مطلب گوٚو، سُہ ما رٔٹ کٲنٛسہِ؟ ژٕ کیٛازِ نِوان وَہمہٕ، کیٛاہ چھُکھ رَٹان ژٕ؟ تَلہٕ ہا ژھٹرا، مہ آس یوٗتاہ سونٛچان کِہیٖنۍ نہٕ۔ سُہ کَری ژےٚ واپَس فون، بوٗزتھا؟ تور گژھنٕچ ضروٗرت کیٛاہ چھِ؟ مےٚ وَن تہٕ کَتھ اَکھ، ژٕ نیرکھا آز یَتھ گرمہٕ کرٛایہِ منٛز، گژھکھا ژٕ تور یا ژٕ گژھکھا اننت ناگ ییٚتہِ پٮ۪ٹھ؟ ژےٚ پرٛابلِم گژھِ یا ژٕ کھرٛیز والناوَکھ یا ژٕ چھُکھ بیکل، مگر تور کوٚتُے چھُے گژھُن؟ ژٕ ہا کَرِ فون، مہ ہےٚ ٹٮ۪نشَن، یوٗت نہ ٲسۍ زِ نہٕ سونٛچان۔ ہے ؤسیٖم صٲبا، اگر تٔمِس فون آسہِ ہا نا کَرُن، تیٚلہِ آسہِ ہا تٔمۍ کوٚرمُت، تَتہِ پٮ۪ٹھ آو تُہٕنٛدِس فونَس سُچ آف۔ مےٚ چھُنہٕ فِکرے تَران، کیٛازِ ہنٛگہٕ تہٕ منٛگَے آو تُہٕنٛدِس فونَس سُچ آف۔ یا مےٚ باسان خبر کیٛاہ دٔلیٖل چھِ، میون دِل نہ چھُنہٕ مانانٕے، خبر کیٛاہ دٔلیٖل آسہِ۔ ژٕ مان میٛٲنۍ کَتھ، ژٕ مان میٛٲنۍ کَتھ۔ أسۍ ہا گژھو تور، بہٕ دِمہٕ نظر، بہٕ وٕچھٕ پرٛابلِم کیٛاہ، دٔلیٖل کیٛاہ اَصلَس منٛز۔ تٔمۍ کیٛازِ کوٚر نہٕ فون واپَس، تٔمۍ کیٛازِ ژھُن اچانک فون ژٔٹِتھ؟ سۄ ما رٔٹ کٲنٛسہِ یا کانٛہہ پرٛابلِم ما گٔے تٔمِس؟ وۄنۍ کیٛاہ بَلایا لَگے، یارَے چھُکھ، میٛانہِ موٗجوٗب کَرَکھ نا ژٕ ییٖژ ہَن تہِ۔ پَکھ وۄنۍ مےٚ سۭتۍ، اَسہِ ہا لَگہِ نہٕ ٹایم کِہیٖنۍ، أسۍ یِمو شام تانٮ۪تھ واپَس۔ کیٛاہ چھُکھ وَنان، وَن وۄنۍ، ہاں؟ وَلہٕ تیٚلہِ ییٚلہِ ژٕ وَنان چھُکھ، ٹھیٖک ہا چھُ، چانہِ موٗجوٗب کیٛاہ کَرٕ بہٕ؟ پرٛون یار ہا چھُکھ، وۄنۍ کیٛاہ کَرو؟ تُل ٹھیٖک ہا چھُ تیٚلہِ۔ وَلہٕ نیرو ہا تیٚلہِ، دِمو ہا نظر، وٕچھو کیٛاہ دٔلیٖل چھےٚ، خٲرٕے چھےٚ، تٔمۍ کیٛازِ ژھُنُے ژےٚ یِتھ کٲٹھۍ فون ژٔٹِتھ؟ گۄڈٕ ہا چھُکھ ژٕ پھۄلوا گوٚمُت، گۄڈٕ چھُکھ ژٕ گوٚمُت یِہوٚے مجنوٗ ہیوٗ چھُے بَنیومُت۔ ژٕ وٕچھ، نہ چھُکھ پانَس کُن وٕچھان تہٕ نہ کینٛہہ۔ بَتھ چھُکھ کوٚرمُت ختم أمۍ محبتَن۔ اَمہِ منٛز نہ چھُے نہٕ نیران کِہیٖنۍ۔ یہِ چھِ بٔلۍ فضوٗل۔ تُل وۄنۍ چانہِ دِل تسلہی موٗجوٗب ہا گژھو تور۔ دِمو نظر، وٕچھو کیٛاہ دٔلیٖل چھِ تَتہِ گٔمٕژ۔ ہے وٕچھ سُہیل صٲبا، وۄنۍ ہا گوٚو ژیر، بَلاے لَگے، شام وقت آو ووت۔ ژٕ وٕچھ، اَنہِ گوٚٹ ہا ہیوٚتُن گژھُن، اَسہِ نہ مِلہِ نہٕ پَتہٕ گٲڑۍ تہِ کِہیٖنۍ۔ لاسٹ گٲڑۍ آسہِ ییٚتھَس لٔگِتھ، بَلاے لَگے، مہربٲنی کٔرِتھ۔ وۄنۍ کر تا کٲم، وٕچھِ، دۄہَس ہا ووت ژھانٛڈان، تُہُنٛد گَرٕ نہ مِلیو نہٕ کُنے جایہِ۔ وٕچھِ، اگر ہا پوٗرٕ آسہِ ہے پَے کَتہِ تھَس چھِ روزان، گژھٕ ہاو، دِہاکھ نظر توتہِ، اگر نیٚبٕرۍ کِنی آسہِ ہا، کَرٕہا کَتھ، وٕچھِ ہا کیٛاہ دٔلیٖل چھِ گٔمٕژ۔ مہ ہےٚ ٹٮ۪نشَن، أکِس فون ژھٮ۪ننَس پٮ۪ٹھ اَننَے ژےٚ یور۔ ژٕ وٕچھِ کیٛاہ چھُکھ ژٕ کَران۔ مہربٲنی کٔرِتھ، بَلایا لَگے۔ گَرِکۍ آسان پریشان گٔمٕتۍ کہِ تِم کوٚت گٔے۔ چٲنۍ گَرِکۍ تہِ تہٕ میٛٲنۍ گَرِکۍ ہٮ۪تھ ٲسۍتھٕے۔ وٕچھِ، مہ کَر یہِ، بَلایا لَگے، پَکہٕ، پَکہٕ، نیرو ہا گَرٕ، سُہ ہا کَرِ اِنشاء اللہ فون، مہ ہےٚ ٹٮ۪نشَن کِہیٖنۍ۔ پَکھ وۄنۍ پُشراو رۄبَس، پَکھ، وۄنۍ ہا گوٚو ژیر۔ ؤسیٖم صٲبا، میٛٲنِس نصیٖبَس اوس دۄہَے یی۔ ژےٚ چھے نا پَے، مےٚ اوس دۄہَے یی لیکھِتھ۔ ییٚلہِ تہِ کینٛہہ اَصٕل چیٖز اوسُم نہ مِلان، سُہ اوس مےٚ گژھان دۄہَے دوٗر مےٚ نِش۔ مےٚ چھَنہ پَے، وٕچھِ، آز تام نہ کوٚر نہٕ مےٚ زَن یوٗتاہ محبت کٲنٛسے، آز کَریو گۄڈٕنِچ لَٹہِ کٲنٛسہِ مےٚ سۭتۍ یوٗتاہ محبت۔ سۄ تہِ گٔے مےٚ نِش دوٗر۔ مےٚ نہ چھَنہٕ پَیی میٛٲنِس نصیٖبَس منٛز ٲخٕر لیکھِتھ تہٕ لیکھِتھ کیٛاہ چھُ۔ بہٕ گوٚوُس پاگل، بہٕ گوٚوُس پریشان۔ خبر کر کَرِ سۄ وۄنۍ فون، خبر سۄ ما ٲس بَس مےٚ سۭتۍ مذاقٕے کَران۔ واریاہ خیال حظ چھِ یِوان دٮ۪ماغَس منٛز، بہٕ چھُس دَپان بہٕ کیٛاہ کَرٕ، بہٕ چھُس پاگل ہا گوٚوُس بہٕ، ژےٚ چھے پٮ۪ٹھٕ پَیی بہٕ چھُس زیادٕ سونٛچان۔ چلو، ییٚلہِ ژٕ وَنان چھُکھ وۄنۍ، پٔزی آسَن گَرِکۍ تہِ وۄنۍ پریشانٕے گٔمٕتۍ۔ پٮ۪ٹھٕ چھِ لاسٹ گٲڑۍ، مےٚ باسان أسۍ ہا نیرو گَرَے۔ تُل ٹھیٖک ہا چھُ، تُل کھَس گاڑِ، نیرو ہا گَرَے وۄنۍ۔ نسا یِمن أزکٮ۪ن لونڈن تہٕ کچن، یِمن چھُ باسان یہِ محبتٕے چھِ سٲلِم۔ ہتہٕ کُجا سانہِ زمانُک محبت؟ أسۍ ٲسۍ کران سُہ پیور محبت، لٲل تہٕ مجنوٗ اوس تیُتھ محبت کران۔ یِم چھِ آز فون یِیَکھ نہٕ کِہیٖنۍ تہٕ گژھان ختم۔ أسۍ نَے ٲسۍ ؤری وادن مِلان کِہیٖنۍ۔ تیٚلہِ سون صبر، نہ یِمن نَے صبرٕے چھُنہٕ۔ تُلِو وۄنۍ، وۄنۍ کیٛاہ کرو، یہِ چھِ نٔو جنریشن یِژھٕے۔ ژھٕنِوُکھ وۄنۍ چینل سبسکرایب کٔرِتھ، نتہٕ گژھِوٕ یِمن موٗڈٕے خراب۔ بوٗزوا؟ ژھٕنِوُکھ جلدی چینل سبسکرایب کٔرِتھ، یہِ چھِ نٔو جنریشن یِژھٕے، یِمن چھُنہٕ بنان کینٛہہ وننُے۔